ییٚتہِ زن انسانس چھُ اطمینان یِوان۔ مسلمانو، اسہِ باسہِ بعض اوقات یہِ کیٛاہ چھُ، یہِ چھُنہٕ کِہیٖنۍ، اسہِ باسہِ نہٕ یہِ تمہِ آیہِ بٔڑ نعمت، لیکن یِم زانن آز تِمے یِمن زن سیلاب آو۔ اللہ رب العزت کٔرِن تِمن نعم البدل عطا، رب کائنات کٔرِن تمام انسٲنیتس پٮ۪ٹھ رحم۔ تُہۍ وٕچھِو، یِم زانن آز تِمے یِمن زن وُمبٕر ٲس کٲشِر پٲٹھۍ ڈاکھ گٔمٕژ، وُمبٕر ٲس گٔمٕژ زینان۔ پتہٕ کیٛاہ چھُ انسان زندگی اندر 30، 40، 50 ؤرین زینان تہٕ پتہٕ چھُ اکھ مکان ہٮ۪کان تعمیٖر کٔرِتھ۔ ییٚمۍ زن یہِ تعمیٖر آسہِ مکان کوٚرمُت، وۄنۍ گوس آز خراب، آز گوس ڈسٹرٛاے یہِ، آز گوٚو سہلاب زد یہِ۔ یہِ زانہِ سُے انسان کہِ مےٚ کیٛاہ نۄقصان گوٚو۔ گوٚو رۄب چھُ فرمان، یہِ گرٕ ہسا چھُ تُہنٛدِ خٲطرٕ اکھ بٔڑ نعمت۔ اور ییٚلہِ أسۍ پران چھِ سورۃ التحریم، اللہ رب العزت چھُ مثال دِوان، وضرب الله مثلا للذين آمنوا امرأة فرعون، کہِ رۄب چھُ مثال بیان کران ایمان والٮ۪ن ہٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛز مثال؟ فرعون سٕنٛزِ خاندارنہِ ہٕنٛز مثال۔ اللہ اکبر۔ سۄ ٲس منٛگان دعا رۄبس۔ کیٛاہ ٲس منٛگان؟ إذ قالت رب ابن لي عندك بيتا في الجنة۔ یا اللہ، اے میانہِ رۄبہٕ، مےٚ بناو پننہِ دربار جنتس اندر اکھ گرٕ۔ یہِ کۄس منٛگان دعا؟ فرعون سٕنٛز خاندارنۍ۔ اللہ اکبر۔ جنتس اندر بناوُم اکھ گرٕ اور امہِ پتہٕ ونجني من فرعون وعمله، بیٚیہِ دِم نجات فرعون سٕنٛدِ ظُلمہٕ نِش، بیٚیہِ اہنٛدٮ۪ن کامٮ۪ن نِش، اہنٛدٮ۪ن اعمالن نِش، یعنی یِمن بد اعمالن نِش دِیِو مےٚ نجات۔